ییٚمہِ گاڑِ دیُت مےٚ یوٗٹیوٗبُک سامان آی فون ڈی ایس ایل آر کیمرا گوپرو یُس سُہ بَچہِ چھُ فاینَل اِیرَس پَران سُہ چھُ واتنومُت تٔمی سومَن تو فاینَل اِیرَس دَہنٕے پٮ۪ن چھِ مُٹھی آیہِ سَموچ چھِ دَہنٕے پٮ۪ن یہِ چھِ بان کٕنومُت اَسلامُ علیکُم اُمید چھِ سٲری بٲے آسان ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ آسان دوستو آز گژھو أسۍ چَکرَس آز پھیرو أسۍ یَپٲری تہٕ أسۍ نیرو وۄنۍ گَرِ نیٚبَر تہٕ ویٖڈیووَس منٛز روٗزِو تُہۍ بٔنتھٕے تہٕ دوستو بہٕ ووتُس ہٲروَن سٹینٛڈَس نِش ییٚتٮ۪ن چھُ بَرادَر اَکھ بِہِتھ گاڑِ منٛز أمِس سۭتۍ کَرو تعارُف کَرناوو تُہۍ بہٕ أمِس سۭتۍ ؤنِو حظ سَر اَسلامُ علیکُم ٹھیٖک پٲٹھۍ چھُو حظ اَصٕل پٲٹھۍ چھُو حظ گَرِ چھا سٲری ٹھیٖک پٲٹھۍ جِناب تُہۍ چھِو ٹھیٖک چھا گَرِ سٲری اَصٕل پٲٹھۍ اچھا مےٚ وَن تہٕ گٲڑۍ یہِ کیٛاہ ماڈَل گٲڑۍ زٕ ساس باہ ماڈَل چھِ واریاہ اَصٕل گٲڑۍ سُپیشَل یہِ چھِ رَچھان تہِ گاڑِ تعٲریٖف چھُ یَتھ گاڑِ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ تعٲریٖف تہِ کٔرِتھ کِہیٖنۍ تُہۍ ؤنۍتو تُہۍ مےٚ کَتھ اَکھ یہِ کیٛاہ سُہ نمبر یِوان سرینگر مہٕ وَن ژٕ کِہیٖنۍ نمبرَس چھِنہٕ اَسہِ ضروٗرت کِہیٖنۍ یَتھ گاڑِ کیٛاہ کوٗتاہ قۭمَتھ گژھِ وٕنکٮ۪س یَتھ گاڑِ گژھان ساڑ نَو لَچھ رۄپیہِ زٕ ساس باہ ماڈَل گٲڑۍ ٹاپ ماڈَل بی تھری اچھا مےٚ وَن تہٕ اَکھ کَتھ یہِ چھا بٮ۪نٛکسٕے پٮ۪ٹھ سٲلِم کِنہٕ نَقٕد تہِ چھُو دَہ تٕرٛہ ساس بٔرمٕتۍ اچھا یِمو چھِ یہِ نَقٕد أنۍمٕژ گٲڑۍ تہٕ بٮ۪نٛک چھُنہٕ اَتھ کِہیٖنۍ شو تَل باسیٚو مےٚ نیٚبٕرۍ کِنۍ یَتھ اَسہِ بٮ۪نٛکہٕ بَلاے 10-30 ساس مہ آسنَکھ بٔرمٕتۍ یِمو آز چھِنہ بٮ۪نٛکَن پٮ۪ٹھ خاص کَر واریاہ گاڑِ تہٕ دوستو ییٚمِس کوٚر اَسہِ اِنٹَروِو وۄنۍ کَرو أسۍ ییٚمِس اِنٹَروِو أکیٛاہ چھُ وۄستہٕ سومو وۄستہٕ چھُ یَتھ منٛز أمِس چھُ اِنٹَروِو فش کَرُن کیٛازِ اِنٹَروِو چھُ کَرُن سَر اَسلامُ علیکُم سَر مےٚ ؤنۍتو تُہۍ اَکھ کَتھ کَنسولا وَنسولا چھِ لٲگِتھ اَصٕل یَتھ گیرَن نِش یُس گیرَن نِش وۄنۍ ؤنۍتو تُہۍ تۄہہِ کوٗتاہ ٹایم گوٚو گٲڑۍ چَلاوان تٔمۍ گوٚو چَلاوان دَہ باہ ؤری گٔیو تُہۍ گٲڑۍ چَلاوان یہِ گٲڑۍ کیٛاہ ماڈَل چھُ وٕنکٮ۪س تہٕ کوٗتاہ لَگہِ یہِ ماڈَل چھِ 3 تہٕ 11 چھِم نہٕ پاے کیٚنٛہہ توتہِ کوٗتاہ چون انداز کوٗتاہ لَگہِ ساڑ ترٛےٚ لَچھ تۄہہِ چھو یہِ پَنٕنۍ گٲڑۍ کِنہٕ یہِ چھِ مٲلکہٕ سٕنٛز گٲڑۍ نہ مٲلکہٕ سٕنٛز یِمن چھِ یہِ مٲلکہٕ سٕنٛز گٲڑۍ پَنٕنۍ چھَنہٕ یِمن کِہیٖنۍ نہٕ کیازِ اگر تُہۍ دۄہَس چھُو کامہِ نیران تُہۍ کوٗتاہ چھُو شام تانۍ بٔچراوان گاڑِ مطلب بَچت کوٗتاہ چھُ آسان شام تانۍ گاڑِ رۄپیَس 7 ہَتھ 8 شَتھ تہٕ مٲلکَس کیاہ چھُو تَمہِ منٛز دِوان اچھا پانہٕ کوٗتاہ چھُو تُہۍ تُلان وارٕ وارٕ کٔرِو کَتھ بہٕ چھُس ہاٹ پیشَنٹ ؤنِو پانہٕ کوٗتاہ چھُو تُلان تُہۍ پانہٕ تُلان 4-5 ہَتھ رۄپیہِ 3 ہَتھ 4 ہَتھ 5 ہَتھ 6 ہَتھ تہِ اچھا تَس کٲم 3 ہَتھ تہِ چھُو تُلان مٔنٛزۍ تَتھ پٮ۪ٹھ چھا گُزارا وُزارا کیٚنٛہہ بَس گریُک خرچہٕ چلان تہٕ بیٚیہِ واریاہ نا اِنصاف چھُ ڈیورَن یِمن خاص کر پَنٕنہِ گاڑِ چھنہٕ کِہینۍ تِمن چھُ واریاہ نا اِنصاف مطلب یِمن پَنٕنہِ گاڑِ تہِ چھِ تِمن تہِ چھِ نا اِنصٲفی گژھان وۄنۍ کیاہ وۄنۍ ہٮ۪کو نہٕ اَتھ کِہینۍ أمۍ کوٚرُس بہٕ واریاہ اِموشنل گوس بہٕ أمۍ سٕنٛدۍ سۭتۍ تہٕ خۄدا صٲب دِیِن أمِس میانہِ کھۄتہٕ تہِ صحت سلامت تھٲینَس پَنٕنِس مٲلِس ماجہِ تھٲیِن موٗجوٗد تہٕ وۄنۍ مِلو أسۍ بیٚیِس اِنٹرویوٗوَس پٮ۪ٹھ کیازِ وٕنہِ چھُس بہٕ ییٚتی بیٚیِس کٲنٛسہِ کَرو اِنٹرویوٗ تہٕ وٕچھو کٲنٛسہِ ما چھِ کانٛگرِ منٛز ٲلٕو وٲلٕو تھٲومٕژ وۄنۍ چھُنہ خاص کر وَندَس عادت تہٕ دوستو کَتھ اَکھ پیٚیَم وَتہِ یاد بَس اَمہِ چیٖز موٗجوٗب واپَس یَتھ چھُ بٔنۍ کِنۍ تھوڑا بہت شور کَران یوٗنیورسَل تھوڑا چھُ معموٗلی شور کَران تَتھ دیٛاناوو نظر وۄستَس نِش دیٛاناوو تَتھ نظر کٲنٛسہِ وۄستَس نِش مِستُر وَنُن چھُ گۄنہٕے کیٛازِ آز چھِ گژھان مِستُر وَننہٕ سۭتۍ تھوڑا بہت حکارت تہٕ اَمے چیٖز موٗجوٗب گژھو أسۍ کٲنٛسہِ وۄستَس نِش تہٕ یَتھ دیٛاناوو نظر اَصٕل پٲٹھۍ تہٕ دوستو کَتھ اَکھ ٲس تۄہہِ سۭتۍ شِیَر کَرٕنۍ یہِ گٲڑۍ آسہِ مےٚ قٕسمَتَس چَلاوٕنۍ 15 دۄہَن یا رٮ۪تَس یا 2 رٮ۪تَن تَمہِ زیادٕ نہٕ کِہیٖنۍ نہٕ بیٛاکھ کَتھ چھِ شِیَر کَرٕنۍ یۄس یہِ سومو چھِ ییٚمۍ چھُس بہٕ واتنومُت مطلب بہٕ ہٮ۪کہٕ نہٕ بیانٕے کٔرِتھ کِہیٖنۍ نہٕ ییٚمۍ کوٗتاہ ہٮ۪لٕپ چھُ مےٚ أمۍ سومَن کوٚرمُت کانٛہہ وَنہِ کٲنٛسہِ آسہِ وَنُن سومو ڈرٛیوَر ؤنِن مےٚ پیٚیہِ نہٕ فرق ییٚمہِ گاڑِ دیُت مےٚ یوٗٹیوٗبُک سامان آی فون ڈی ایس ایل آر کیمرا گوپرو مطلب ہر کیٚنٛہہ یہِ مےٚ یوٚژھ تہِ اوٚن مےٚ یَتھ گاڑِ پٮ۪ٹھ مطلب ییٚمہِ گاڑِ دیُت مےٚ تہِ یہِ مےٚ یوٚژھ ییٚتھۍ ایریاہَس منٛز چھُ ڈیوَر اَکھ تٔمِس چھُ بَچہِ نیٚچوٗ چھُ تٔمِس اَکھ سُہ چھُ فاینَل اِیرَس پَران مطلب کُنہِ اٮ۪نٛگلہٕ چھُنہٕ تِمَن روزگار کِہیٖنۍ خٲلی چھِ تِمَن اَکھ چیٖز سومو پٮ۪ٹھ چھِ تِمَن روزگار پَکان یُس سُہ بَچہِ چھُ فاینَل اِیرَس پَران سُہ چھُ واتنومُت تٔمی سومَن تو فاینَل اِیرَس تانۍ چھا کِنہٕ نہ بیٚیہِ یُس سُہ بَتہٕ چھُ کھٮ۪وان سُہ تہِ چھُ تَمے سوموُک چھا کِنہٕ نہ دوٚپُن مےٚ چھُ منٛدچھان نیٚچوٗ وَننَس ہے مےٚ چھُ مول سومو ڈرٛیوَر فرٛٮ۪نٛڈَن منٛز تہِ چھُنہٕ زٕہٕنۍ ووٚنمُت
کٲنٛسہِ فرٛینٛڈَس ہے وۄنۍ یِیو تۄہہِ پانَے سَمٕجھ کَمَن کَمَن فرٛینٛڈَن ہے مےٚ چھُ مول سومو ڈرٛیوَر چھا کِنہٕ نہ. بہٕ چھُس وَنان کۭتیاہ چھِ یِم گِریمٕتۍ یِتھی بَچہِ, مطلب یُس پَنُن کار پنٛنِس مٲلۍ سُنٛد کار چھُپاوان, مطلب تِمَن گژھِ حکارت. ہے یہِ چھُ اَسہِ سومو چَلاوان مول. پوٚتُس بہٕ وۄستَن دۄن نِش, وۄستہٕ زٕ چھِ ییٚتٮ۪ن کھڑا, تہٕ تُہۍ دِیِو نظر کیٛاہ چھِ یِم منٛدچھان. أسۍ لٔگۍ تاونَس, یِتھی یِتھی نفر چھِ منٛدچھان پنٛنِس کارَس چھِ یِم منٛدچھان. تُہۍ کٔرِو پانَے خیال, خۄدایَس پَتھ. بہٕ چھُس وَنان اگر بہٕ آسہٕ نا یہِ کٲم کَران, واریاہ بٮ۪ٹَر, واریاہ اَصٕل چھِ یہِ کٲم. تُہۍ وٕچھِو کِتھ کٔنۍ چھِ یِم منٛدچھان. ژٕ نا اوٚنمَکھ نہٕ, ییٚلہِ چون بُتھ آسہِ تیٚلہِ بہٕ یَکھ. بیڈ لینٛگویج ما کَر یوٗز, یا چھِ مارکیٹ ترٛاوُن یہِ ویٖڈیو. اِنوَرسَلَس تھوڑا بہت پرٛابلِم, اِنوَرسَلَس چھُ گژھان ٹِک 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 کُنہِ کُنہِ ساتہٕ, ییٚلہِ کیٚنٛہہ آسٮ۪س خراب تہٕ ترٛاوُس کیٛاہ چھُے ترٛاوُن. سُہ نا کیٚنٛہہ, یا چھُ اِنوَرسَل, بہٕ کَرٕ اِنوَرسَل. وَسان لوٚگ تَلہٕ گَتہٕ وَتہٕ گاڑِ تہٕ وۄنۍ دِیِو نظر. ییٚکیٛاہ چھِ کَڑان یَتھ نٮ۪بَر شانٛگ کَڑان نٮ۪بَر. أسۍ وٕنہِ یہِ زانان, أمِس سۭتۍ بَنو مےٚ اوترٕ ویٖڈیو اَکھ. یہِ چھِ تھوڑا بہت فٔنی ٹایپَس پٮ۪ٹھ نَفَر, تہٕ بہٕ چھُس یوٚتُے یِوان کٲم کَرنہِ, یوٚتُے چھُس یِوان کٲم کَرنہِ, یوٚتُے چھُس بہٕ کٲم کَرنہِ یِوان. تۄہہِ آسیو وٕنی وٕچھمُت بہٕ کوٚتَن گوٚژھ کٲم کَرنہِ, تہٕ أمِس کھَسہِ وٕنی شَرارَت. تہٕ یہِ چھُ آسان خۄدا صٲبَن تھوٚمُت دانے دانے پے لِکھا ہے کھانے والے کا نام. اَمہِ چیٖز موٗجوٗب یہِ چھُ واریاہ زیادٕ وۄستہٕ اَصٕل. یوٚتَن اوسُس بہٕ گۄڈنِکۍ پٮ۪ٹھَے کٲم کَرنہِ یِوان, پوٚتُس آو اَکھ منٛزَے چھُ یِوان نَفَر اَکھ, سُہ ڈالان موٗڈی. نَتہٕ چھِ مےٚ ییٚمِس سۭتۍ واریاہ زیادٕ بَرادٔری, واریاہ اَصٕل نَفَر چھُ یہِ, واریاہ اَصٕل. مےٚ ٲس اَکھ گٲڑۍ سومو, زٕ گاڑِ کَرے أمۍ اَوَرحال سومو مےٚ. واریاہ زیادٕ قٲسِب وۄستہٕ, واریاہ اَصٕل چھُ یہِ, وَللہ وَللہ واریاہ اَصٕل وۄستہٕ چھُ یہِ. تُہۍ کیٛاہ چھُو میٛانٮ۪ن فالووَرَن یَژھان وَنُن؟ سَبسکرایب کٔرۍزیو شوکَت چَلو. گوہر صٲب چھِ سیلفی تُلان مےٚ سۭتۍ, چھِ واریاہ اَصٕل. مُمی دِژ مےٚ اَکھ کیٛاہ ییٚمہِ پٮ۪ٹھ کھَسان سٲج احمد صٲبُن تَتہِ پٮ۪ٹھ یِہوٚے چوک چھِنہ کیٛاہ دِوان, یِہوٚے چوک چھُس أمِس کیٛاہ دِوان, چاے موے واے موے نہٕ کیٚنٛہہ. پانٛژھ کَپ چاے پنٛژاہ رۄپیَن, بیٚیہِ چھِ یہِ مُٹھی یا کیٚنٛہہ اَنٕے بہٕ پنٛژاہ رۄپیَن, دَہَن رۄپیَن چھِ مُٹھی آیہِ سَموسہٕ چھِ دَہَن رۄپیَن, یہِ چھِ بانہٕ کٕنان. وٕنۍ کیٛاہ چھِ اَنان؟ تۄہہِ گٔے ٲٹھ آیہِ چاے کٔژ کَپ چھِ ڈۄڈ چاے کَپ کۭتِس چھِ؟ دَہ رۄپیہِ. ہے پنٛداہ رۄپیہِ چھِ سَتھ کَپ چھِ اَنٕنۍ ژےٚ وۄستہٕ چاے سَتھ کَپ, بیٚیہِ کیٛاہ چھِ اَنٕنۍ؟ بیڈ تہٕ سَموسہٕ. کیٛاہ کیٛاہ اوٚن؟ سَموسہٕ, بیٚیہِ حظ أنۍ برٛیڈ, سَموسہٕ برٛیڈ. اُمید چھِ تۄہہِ آسیو ویٖڈیو آمُت پَسنٛد. ویٖڈیو آمُت پَسنٛد یہِ کٔرۍزیو لایک شِیَر سَبسکرایب. بیٚیہِ اگر فیس بُک پیجَس پٮ۪ٹھ چھُو وٕچھان یہِ کٔرۍزیو فالو. بِہِو تیٖتِس کالَس میون نوٚو ویٖڈیو واتیو.